السلام علیکم پیارے بچوں، امید ہے کہ آپ سبھی ٹھیک ہوں گے۔ آج ہم سبق حمد جو ہم نے شروع کیا تھا، اس کو پورا کریں گے انشاءاللہ۔ آپ پیج نمبر 8 کھولیے، یہاں سے سٹارٹ کرتے ہیں۔ ہر دل میں ہے تیرا بسیرا، تو پاس اور گر دور ہے تیرا۔ تو ہے اکیلوں کا رکھوالا، تو ہے اندھیرے گھر کا اجالا۔ بے آسوں کی آس تو ہی ہے، جاگتے سوتے پاس تو ہی ہے۔ سوچ میں دل بہلانے والے، بپتا میں کام آنے والے۔ ہلتے ہیں پتے تیرے ہلائے، کھلتی ہیں کلیاں تیرے کھلائے۔ تو ہی ڈبوئے، تو ہی ترائے، تو ہی بیڑا پار لگائے۔ پیارے بچو، شاعر، یعنی جن کا نام الطاف حسین حالی ہے، شاعر چھُ یژھان ونُن، یعنی اللہ تعالیٰ سٕنٛز تعریٖف منٛز، یِتھ پٲٹھۍ تۄہہِ مےٚ پٔتمِس منٛز تہِ ووٚنمو، ہر دل میں ہے تیرا بسیرا، یعنی اللہ تعالیٰ ہس کُن مُخٲطِب کہِ اے خۄداے، تُہۍ چھِو پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس دِلس منٛز تُہنٛدِ خٲطرٕ جاے۔ بسیرا گوٚو بسُن، جگہ ہونا۔ تو پاس اور گر دور ہے تیرا۔ یعنی تُہۍ چھِو، اللہ تعالیٰ تہِ چھُ وَنان قرآنَس منٛز، بہٕ چھُسمو تۄہہِ شاہ رگو کھۄتہٕ نزدیٖک۔ شٲعر تہِ چھِ یی خۄدا صٲبَس تعریٖف منٛز وَنان کہِ تُہۍ چھِو نزدیٖک، گر دور ہے تیرا۔ یعنی تُہُنٛد، اگر اَسہِ باسان چھُ تُہُنٛد گَرٕ چھُ دوٗر، أسۍ چھِ وَنان خۄدا صٲبُن گَرٕ گوٚو خانہ کعبہ، ییٚتہِ پٮ۪ٹھ کوٗتاہ دوٗر چھُ، مگر چھُ اللہ تعالیٰ سارنٕے اِنسانَن نزدیٖک، شاہ رگو کھۄتہٕ تہِ نزدیٖک۔ تو ہے اکیلوں کا رکھوالا۔ اکیلا گوٚو سُہ اِنسان یُس کُن زوٚن آسہِ۔ رکھوالا گوٚو رٲچھ کرن وول، نگہبان۔ یعنی یِم کُنی زُنی چھِ آسان، تِہُنٛد رٲچھ در چھُو تُہۍ۔ تو ہے اندھیرے گھر کا اجالا۔ اندھیرا گھر چھِ أسۍ وَنان تَتھ دِلَس یا تَتھ گَرَس، ییٚتہِ نہٕ کٕہٕنۍ اُمید آسہِ، یعنی ییٚتہِ نہٕ کٕہٕنۍ تہِ کانٛہہ اُمیدٕے آسہِ۔ تہٕ شاعر چھُ وَنان، تو ہے اندھیرے گھر کا اجالا، یعنی یَتھ دِلَس منٛز یا یَتھ گَرَس نہٕ کٕہٕنۍ اُمید آسہِ، تَمہِ گَرٕچ روشنی چھُو تُہی۔ بے آسوں کی آس تو ہی ہے۔ آس گوٚو بھروسہ، یعنی بے آس گوٚو ییٚمِس نہٕ کانٛہہ بھروسے آسہِ، ییٚمِس نہٕ کانٛہہ اُمیدٕے آسہِ۔ شاعر کیٛاہ چھُ وَنان؟ بے آسوں کی آس تو ہی ہے۔ اے خدا، یِمن نہٕ کٕہٕنۍ بھروسہٕ چھُ، یِمن نہٕ کٕہٕنۍ اُمید چھِ، تِہنٛز اُمید چھِ تُہی۔ جاگتے سوتے پاس تو ہی ہے۔ یعنی چاہے أسۍ ہُشار آسو یا شۄنٛگِتھ آسو، اللہ تعالیٰ چھُ آسان اَسہِ پرٛٮ۪تھ ساتہٕ نزدیٖک۔ سوچ میں دل بہلانے والے، یعنی ییٚمہِ ساتہٕ اِنسان سونٛچ منٛز پریشان آسان چھُ، تَمہِ ساتہٕ چھُ دِلَس سکوٗن اللہ تعالیٰ سُنٛد خیال ییٚلہِ اگر أسۍ کَرو، تَمہِ سۭتۍ یِوان۔ بپتا میں کام آنے والے، بپتا گوٚو مُصیٖبت، پریشانی، یعنی مُصیٖبتَس منٛز چھُ اللہ تعالیٰ یِوان کامہِ بکار۔ ہلتے ہیں پتے تیرے ہلائے، کھلتی ہیں کلیاں تیرے کھلائے۔ یعنی پنتُلٮ۪ن ہُنٛد یہِ موٗمٮ۪نٛٹ کَرٕنۍ، یِہُنٛد یہِ ہِلُن تہِ چھُ، یہِ تہِ چھُ مُمکِن تیٚلہِ، ییٚلہِ اَتھ اللہ تعالیٰ سُنٛد حُکُم آسہِ۔ یِتھَے پٲٹھۍ یِم لنٛجَن یِم پَن نیرُن یا پوش نیرُن، یہِ تہِ چھُ خۄدا صٲبنہِ حُکمہٕ سۭتی نیران۔ تو ہی ڈبوئے، تو ہی ترائے، تو ہی بیڑا پار لگائے۔ یعنی اگر تُہۍ یژھِو، تُہۍ ہیٚکِو ڈُبوِتھ، یَتھ أسۍ وَنان چھِ کٲشِر پھاٹاوُن۔ تو ہی ترائے، تُہۍ ہیٚکِو اِنسان پاس کرنٲیِتھ۔ یعنی کُنہِ ساتہٕ چھِ أسۍ وَنان، تیرانا گوٚو آبہٕ پیٚٹھۍ پَکُن، کِشتی پاس کَرٕنۍ۔ تو ہی بیڑا پار لگائے، یعنی زندگی ہُنٛد یُس بیڑا چھُ، زندگی ہیٚکِو تُہی کامیاب بنٲیِتھ اِنسان سٕنٛز۔ اگر اللہ تعالیٰ یژھِ، یعنی أسۍ چھِ وَنان، اگر عزت چھُ دِوان، سُہ چھُ دِوان اللہ تعالیٰ، اگر ذلت آسہِ، سُہ تہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اللہ تعالیٰ بچٲیِن اَسہِ ذلتہٕ نِش، پرٛٮ۪تھ کٲنٛسہِ دِیِن عزت۔ باقی وسلام۔